بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھیو تہٕ عزت دار بوزن والیو، نریندر مودی سٕنزِ غفلت تہٕ نااہلی سببہٕ پوٗرٕ بھارتس منٛز کرونا وائرسُک نہٕ کژ یِنہٕ وول یُس سنگین بحران پٲدٕ سپُد، سُہ چھُ وۄنۍ پوٗرٕ عالمہٕ باپتھ تہِ اکھ چیلنج بنُن ہیوٚتمُت۔ ہرگاہ پوٗرٕ دُنیہٕکۍ مُلک بھارتس کرونا بٮ۪مارن بچاونہٕ باپتھ آکسیجن تہٕ مابٲقی طبی ضروریاتن ہُنٛد سامان امداد رٔنگۍ دِوان چھِ، مگر امہِ باوجود چھُ بھارتس منٛز ناقص ہیلتھ کیئر سسٹم تہٕ مودی سٕنٛدۍ بروقت ہنگٲمی ضروٗری اقدام نہٕ کرنہٕ کِنۍ کرونا وائرسس منٛز مبتلا سپٕدمٕتۍ لُکھ آکسیجن نہٕ میلنہٕ مۄکھ بے موت مرنہِ لٔگمٕتۍ۔ بھارتس منٛز چھِ کرونا بٮ۪مارِ منٛز مبتلا لُکھ تہٕ تِہنٛدۍ انگ ٲشناو ہسپتالن منٛز بستر تہٕ آکسیجن نہٕ لبنہٕ سببہٕ سٮ۪ٹھاہ بے بس تہٕ لاچار سپدِتھ آکسیجن باپتھ وٮ۪داکھ دِنہٕ باپتھ مجبوٗر۔ بھارتی عوام چھِ حالہِ حٲران تہٕ نریندر مودیَس یہِ سوال تہِ کران زِ نیبرِمو مُلکو پٮ۪ٹھ بٔڑِس پیمانس پٮ۪ٹھ آکسیجن امداد رٔنگۍ یِنہٕ باوجود کیازِ چھنہٕ کرونا وائرس بٮ۪مارن بروقت آکسیجن میلِتھ ہٮ۪کان؟ حال حالٕے سپٕدۍ کرناٹک کِس ہسپتالس منٛز 24 کرونا بٮ۪مار آکسیجن نہٕ میلنہٕ موٗجوٗب از جان۔ بھارتس منٛز چھُ پرٛٮ۪تھ دۄہ الہٕ پلہٕ 4 لچھن لُکن منٛز کرونا وائرس سۭتۍ مُتٲثر سپدنُک تشخیص کرنہٕ یِوان، ییٚلہِ زن وۄنۍ بھارتس منٛز روزانہٕ 4000 لُکھ کرونا وائرس سۭتۍ مرنہِ لٔگمٕتۍ چھِ۔ یہِ چھِ دُنیہکِس کُنہِ تہِ مُلکس منٛز کرونا وائرس وبا سۭتۍ مرن والٮ۪ن ہُنٛد ریکارڈ گرٛنٛز ماننہٕ یِوان۔ نیویارک ٹائمزن لیوٚکھ پٔتمہِ ہفتہٕ پننِس أکِس رپورٹس منٛز زِ بھارتس منٛز کرونا وائرس سۭتۍ مرن والٮ۪ن ہُنٛد گرٛنٛز کرُن تہِ چھُ وۄنۍ ناممکن بنیومُت۔ انڈین میڈیکل ایسوسیشنٕکۍ vice president doctor N S Dahiya سُنٛد ونُن چھُ زِ بھارتس منٛز کرونا وائرسٕکہِ امہِ نہٕ کژ یِنہٕ وٲلۍ سنگین بحرانُک ذمہٕ دار چھُ نریندر مودی، یُس عالمی طبی مٲہریٖنن ہٕنزِ کرونا وائرس چہِ دوٚیمہِ لہرِ ہٕنٛز شدتٕچہِ پیشگی اطلاع باوجود بھارتی عوامس کرونا وائرس وبا نِش بچاونہٕ باپتھ ہنگٲمی انتظام کرنہٕ بجایہِ بی جے پی چٮ۪ن الیکشن ریلین منٛز بھارتی عوامس 2 رٮ۪تھ برونٛہہ کرونا وائرس وبا کژِ رٹنُک برم دِوان روٗد۔ ییٚلہِ زن مودی سٕنٛدِ طرفہٕ ہیٚنٛدٮ۪ن ہٕنٛدۍ ساروٕے کھۄتہٕ بڑِ مذہبی تہوار کُمبھ مٲلس منعقد کرنُک اجازت دیُن تہِ چھُ بھارتس منٛز اتھ بٔڑِس پیمانس پٮ۪ٹھ کرونا وائرس پھٔہلاونُک وجہ وننہٕ یِوان۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز تہِ، ییٚتہِ کرونا بٮ۪مارن باپتھ آکسیجنٕچ شدید وٮ۪سے پٲدٕ سپٕزمٕژ چھِ، تتہِ چھِ مودی حکوٗمتٕکۍ طرفہٕ مقبوض جوٚم تہٕ کٔشیٖرِ کرونا وائرس ویکسین دِنۍ تہِ بنٛد کرنہٕ آمٕتۍ، ییٚمہِ کِنۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز تہِ کرونا وائرس کِنۍ شدید بحران پٲدٕ سپدنُک انُمان چھُ۔ مودی چھُ بھارتس منٛز پننہِ نااہلی سببہٕ کرونا وائرس کہِ سنگین بحران نِش توجہ ہٹاونہٕ باپتھ وۄنۍ یچھِ منصوبہٕ آزماونہِ لوٚگمُت۔ یَوٕ آو بھارتٕکۍ طرفہٕ جنگ بندی معاہدٕچ خلاف ورزی کٔرِتھ جوٚم سیکٹرس سیٚدِ سیوٚد اپٲرمہِ طرفہٕ پٲکِستٲنۍ پوسٹن پٮ۪ٹھ بی ایس ایف کہِ طرفہٕ گولہِ چلاونہٕ، ییٚلہِ زن بھارتن امہِ یچھِ کاروٲیی برونٛہہ پوٗرٕ دۄہس یہِ پروپیگنڈ کوٚر زِ پٲکِستانن کوٚر رام گڑھ سامبا ضلعس منٛز جنگ بندی ہٕنٛز خلاف ورزی۔ پٲکِستانس منٛز دفٲعی تجزیہ نگارن ہُنٛد ونُن چھُ زِ مودی چھُ بھارتس منٛز پننہِ نااہلی سببہٕ پٲدٕ سپٕدمٕتہِ کرونا وائرس کہِ سنگین بحران نِش توجہ ہٹاونہٕ باپتھ اپُز فلیگ آپریشن ہِش کاروٲیی باپتھ حیلہٕ بہانہٕ ژھاران۔ تبصرٕ ووت اند، مےٚ دِیِو اجازت تہٕ بِہِو خدایس حوالہٕ۔